کشیر منٛز چھِ گٔمٕتۍ ڈرٛیٖم الیوَن عام، صُبحٲے چھِ لاگان شُرۍ ڈرٛیٖم الیوَنَس پٮ۪ٹھ زار، شام تام چھِ میلان نٮ۪صفہٕ کٔشیٖر ہار، کٲشرو چھِ ووٚنمُت ڈرٛیٖم الیوَن سۭتۍ چھِ اَسہِ میلان دِلَس چین، سکوٗن تہٕ قرار، یہِ بوٗزتھٕے چھِ گٔمٕژ کشمیٖر گورمٮ۪نٛٹ فرار. ہُپٲرۍ چھِ سُلہٕ کاکنہِ تہٕ گُلہٕ کاکنہِ گَرِ ووٚتھمُت تَمہِ وِزِ جنٛگ، ییٚلہِ سُلہٕ کاک چھُکھ آن سُپاٹ روٚٹمُت گُلہٕ کاکنہِ وارِ منٛز مَٹر ژوٗر کَران کَران، سُلہٕ کاکَن چھِ وَدان وَدان ووٚنمُت مےٚ غریٖبَس پٮ۪ٹھ ییٖتَنو تھوڑا بہت آر، نَتہٕ کَریو خۄداے صٲب تَتہِ تورٕ لار. یَپٲرۍ چھِ کٲشرٮ۪ن خٲطرٕ خوشخبری، ہر أکِس گَرَس یی دِنہٕ اَکھ اَکھ گیس چوٗلہٕ مُفُت، بَس شرط چھِ یُتُے ییٖتیٛاہ تہِ کٔشیٖرِ منٛز موبایِل چھِ یِم چھِ ژھٕنٕنۍ پھٕٹرٲیِتھ. یہِ بوٗزتھٕے چھِ کٲشرو دِژمٕژ گورمٮ۪نٛٹ اَفسَرَن لِپٹِن چاے، نٮ۪برٕ کَنۍ چھَکھ وٲجمٕژ تِلہٕ کرٛاے، اَفسَرو چھُ ووٚنمُت کٔشیٖرِ منٛز چھِ کُرسِیَن پٮ۪ٹھ بِہِتھ بٔڑۍ بٔڑۍ دانٛد، رِشوَت سۭتۍ چھَکھ تُجمٕژ پوٗرٕ کٔشیٖر گانٛد. ہُپٲرۍ چھِ بٮ۪نٛک والیو ووٚنمُت کٲشرٮ۪ن اگر تُہۍ بٮ۪نٛکہٕ منٛز چھُو لونَس پٮ۪ٹھ کَڑان گاڑِ پَتہٕ کیٛازِ چھُو نہٕ اَسہِ پَنٕنۍ پونٛسہٕ دِوان واپَس، کٲشرو ووٚنہَکھ أسۍ چھِ بٮ۪نٛکَس خِلاف کَران خطرناک چال، بٮ۪نٛک والیو ووٚنہَکھ تُہۍ چھُوا اِنسان کِنہٕ جنٛگلی شال، بٮ۪نٛک والیو ووٚنہَکھ اگر نہٕ تُہۍ اَسہِ دِیِو واپَس پَنُن مال اَسہِ پیٚیہِ مجبوٗرَن کَرٕنۍ پُلسَس کال. یَپٲرۍ چھِ کَشمیٖرَس منٛز سونَم لوٹسَن کوٚرمُت اعلان زِ کٔشیٖرِ منٛز یُس تہِ زَوِل اِنسان چھُ ییٚمِس تہِ وَزَن چھِ کَم تٔمِس چھِ وَنٛدَس منٛز خطرٕ، تِکیٛازِ وَنٛدَس منٛز چھِ تیز طوٗفان یِوان، ہوا یی تٔمِس پانسٕے سۭتۍ وُڑٲیِتھ. اَتھ پٮ۪ٹھ چھِ کٲشرو ووٚنمُت سونَم لوٹسَس پے أچھَن کَرُن بٕلَڈ شُگَر ٹٮ۪سٹ، یی روزِ اَسہِ سارنِیَن خٲطرٕ بٮ۪سٹ، باقٕے اَفسوٗس مَتہِ لاگو گٔے یَس عشقہٕ شٔنۍ بٮ۪مارے، جیٖتنٕچ کاہے کوٗشِش کاہے مگر لاسٹَس گوٚژھ ہاے. ژےٚ گژھ نہ کھیٚنۍ جنٛگلی شال، مےٚ بَنہِ نہ کَرٕنۍ جنٛگلہٕ کِس بادشاہ سَہَس کال، ژٕ کیٛاہ نوکر چھِ مےٚ نِش چھِ نِوان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ تَنخواہ. شۄنٛگے